پنٕنۍ کران پرسنلٹی بیان أمِس، بہٕ کیٛاہ چھُس؟ بہٕ چھُس راتس آسان ہُشارے، بیدارے۔ تہٕ مۄکلیو۔ یہِ کٔمۍ سُنٛد خیال چھُ؟ یہِ چھُ شیطان سُنٛد خیال۔ حضور علیہ السلام ٲسۍ صُبحس گژھان بیدار، فاطمہ سٕنٛدِس دروازس پٮ۪ٹھ ٲسۍ کیٛاہ دِوان؟ دستک دِوان، فاطمہ بیدار گژھ۔ کیٛازِ حض میانہِ نبی؟ دوٚپُن، حسن اور حسین کو نماز فجر کے لیے اٹھاؤ۔ دپان 40 دۄہن گوٚو کنٹینیو محمد رسول اللہ صلی اللہ علیہ وسلم یِمن بیدار کرنہٕ خٲطرٕ۔ کٔژن دۄہن؟ اہلِ بیتِ اطہارن ہُشار کران محمد رسول اللہ۔ تتہِ چھنہٕ چٲنۍ تہٕ میٲنۍ کتھٕے۔ تو میانیو جوانو، تمی کوٚر حضورو بیان، فرمووُن، کلکم راع، ہر کانٛہہ چھُ ذمہٕ دار، وکلکم مسئول عن رعیتہ، ہر أکِس ذمہٕ دارس یی قیامت کہِ دۄہ کیٛاہ کرنہٕ؟ سوال کرنہٕ، پرٛژھٕ گٲر کرنہٕ۔ وقتہٕ کِس مٲلِس یی وننہٕ، مالیا ون، ژےٚ پننِس عیالس دِژیتھا نماز پرنُک حکم؟ کیٛازِ حضورو فرمو، مروا اولادکم بالصلاۃ، دِیِو پننٮ۪ن اولادن حکم نماز ہُنٛد۔ کر حض یا رسول اللہ؟ فرمووُکھ، وہم ابناء سبع سنین، ییٚلہِ تُہنٛدۍ اولاد گژھن 7 وُہٕرۍ۔ کٔژ وُہٕرۍ؟ گویا 7 وُہٕرۍ پٮ۪ٹھے چھِ اولادس ذِکِر دِنۍ کمِچ؟ زیٖر دِنۍ نمازِ ہٕنٛز۔ ونُن، گوٚبرا کیٛاہ پر؟ نماز۔ یہِ کیٛازِ ووٚنُکھ 7 وُہٕرۍ پٮ۪ٹھے؟ دوٚپُکھ، کیٛازِ نمازٕے چھےٚ سۄ عبادت، ان الصلاۃ تنہی عن الفحشاء والمنکر۔ یِہوٚے نماز رُکایہِ أمِس فحش کامیو نِش۔ دپان مولانا، از حض گٔے فحش کٲم زیادٕ، از حض گٔے بُرٲیی زیادٕ۔ مےٚ دوٚپ، گژھن نا، جوانو ترٛایہِ مسجدے، کوریو ترٛایہِ نمازے، کوریو ترٛایہِ عبادت کرنے، کورٮ۪ن چھنہٕ پتہٕے 1 بجہِ کٔژ رکٲژ چھِ پرنہِ۔ یہِ دِژ معٲفی، الا ماشاء اللہ۔ کینٛہہ چھِ تِم تہِ یِم حافظِ قرآن چھِ، کینٛہہ چھِ تِم تہِ یِم زن تہجد تہِ چھِ پران۔ سارے چھنہٕ، مگر اکثر میجارٹی چھِ کمن ہٕنٛز؟ نہ پرن والٮ۪ن ہٕنٛز، نہ پرن والٮ۪ن ہٕنٛز۔ مگر ذمہٕ دٲری کٔمِس؟ پتہٕ ییٚلہِ مول مولوی صٲب آو مٔشیٖد منٛز، یِنہٕ برونٛٹھٕے چھُ أمِس ونان یہِ بُزرگ، یہِ مول، مولوی صٲب، ہتہٕ حض، از پٔرۍ زِ مٲلِس ماجہِ پٮ۪ٹھ واز۔ مےٚ دوٚپمَس، مالیا کیٛازِ؟ دوٚپُن، بچہِ گٔے بُتھۍ پھِرۍ۔ مےٚ دوٚپمَس، یُس واز ژٕ از چھُکھ ونان مولویَس پر، وہ واز میرے نبی نے 1400 سال پہلے پڑھ کے رکھا تھا۔ کیٛازِ؟ تٔمۍ فرمایے نے، بچہِ گوٚو 7 وُہُر تہٕ یہِ کوٚت کڑُن؟ بچہِ گوٚو 7 وُہُر تہٕ أمِس چھِ دَپان، گوٚبرا، دانہِ لوو چھُ یِتھ پٲٹھۍ گنٛڈُن۔ مےٚ دیٖزِ معٲفی۔ بچہِ گوٚو وۄنۍ 10 وُہُر تہٕ أمِس چھِ دِوان ژکھ جورا نکھس پٮ۪ٹھ تہٕ وَل سا بناو سا یہِ۔ وۄنۍ گوٚو ہُہ، یہ کرنا بھی ٹھیک ہے، مگر میں یہ نہیں کہتا کہ اس کو یہ کام نہیں کرنے ہیں۔ اس کے ساتھ پہلے حضورو فرمو، نکاح چھُ ژۄن چیٖزن پٮ۪ٹھ گژھان۔ کٔژن؟ گۄڈٕنیُک چیٖز چھُ گژھان دیٖندٲری پٮ۪ٹھ۔ کیٛاہ؟ چھُنا؟ مگر سُہ تھووُکھ ؤٹتھٕے، سُہ حساب۔ دیٖندٲری مۄکلٲوٕکھ۔ ییٚلہِ مٔنٛزِم یور کٲنٛسہِ گژھان، أمِس وَنان یہِ کورِ مول، مےٚ وَن تہٕ حض، سیلریا کیٛاہ چھَس؟ بِزنِسا کیٛاہ چھُس؟ یہِ چھُ گۄڈٕنیُک سوال أمِس کورِ مٲلِس کٔمِس؟ مٔنٛزِم یٲرِس۔ ٹھیٖک؟ یہِ چھُ دَپان، ہَتہٕ حض زینان چھُ رٮ۪تَس اَلہٕ پَلہٕ رۄپیَس 10، 30، 40 ساس آسہِ زینان۔ اچھا، بوے ما چھُس کانٛہہ بیٚیہِ؟ نہ، نہ، کُنُے، کُنہِ أچھ گاش۔ ٹھیٖک؟ اچھا، زاما ما چھَس کانٛہہ؟ آسَس، تِمَن چھُنہٕ کوٚرمُت خانٛدر، تَتہِ چھُنہٕ وۄنۍ پِش ٹۄپھا وِش ٹۄپھا۔ آ، ہشوٗر چھُس، آ، بٕڑَے چھا کِنہٕ جوانٕے چھُ، کر نیران؟ اچھا، تِم نیران جلدی جلدی، وۄنۍ تِمن تہِ کۭژاہ وٲنٛس آسہِ، پتہٕ چھُ سورُے چانے کورِ ہُنٛد۔ یِمے کتھٕ چھےٚ نا گژھان؟ ٹھیٖک، اوٚتام تہِ گوٚو پوٚزُے۔ اچھا، نشہٕ پشہٕ ما کران یہِ لڑکہٕ؟ ہتہٕ حض کتہِ ہو، وۄستہٕ، سِگریٹ نہٕ زانٛہہ، نشہٕ چھنہٕ کتھٕے۔ مۄکلیو یہِ۔ مگر کاش کہِ یہِ کورِ مول ونہٕ ہن، بہٕ وٕچھٕ ہن بہٕ أمِس یہِ ونان، مےٚ وَن تا، صُبحس چھا فجرس مٔشیٖد نیران کِنہٕ نہٕ؟ صُبحس چھا فجر مسجدِ منٛز پران کِنہٕ؟ پانٛژن وقتن نٮ۪مازن چھا رٲچھ کران کِنہٕ نہٕ؟ قرآنٕچ تلاوت چھا تتہِ گژھان کِنہٕ نہٕ؟ کوئی نہیں کہتا، واللہ کوئی نہیں کہتا۔ حضور فرمو، نکاح چھُ ژۄن چیٖزن پٮ۪ٹھ گژھان۔ گۄڈٕنیُک چیٖز یا گژھِ، دوٚیِم چیٖز یا گژھِ حُسنس پٮ۪ٹھ، ترٛیٚیِم چیٖز یا گژھِ مالس پٮ۪ٹھ، مال کوٗتاہ، ژوٗرِم چیٖز یا گژھِ حسب و نسبس پٮ۪ٹھ۔ سید چھا، قریشی چھا، مخدومی چھا، کمہار چھا، ہاں؟ بٹ چھا، وگے چھا، گوٗر چھا، کیٛاہ چھا؟ آز چھےٚ نا یِمے بلاے، کرو کیٛاہ؟ اہن حظ، ٹاٹھہِ نبی، کرو کتھ پٮ۪ٹھ؟ دوٚپُن، دیٖندٲری پٮ۪ٹھ۔ ترٛےٚ چیٖز ترٛٲیزیو یک طرف، وٕچھزیو کیٛاہ؟ دیٖندٲری چھسا؟ آز تھٲیکھ دیٖندٲری تاکھچس، آز وٕچھُکھ دُنیا پرست چھا؟ حسب نسب کیٛاہ چھُس؟ شکل کِژھ چھس؟ میک اپ کمہِ آیہِ چھُس؟ یام پتہٕ علمدارن ووٚن، دوٚپُن، یِمے گٔے پنزٕ۔ تِمن چھنہٕ بِچارٮ۪ن پتہٕ آسان دیٖنٕچ خبر۔ پتہٕ چھُ یہِ دپان، واے خۄدایہِ، وۄنۍ گژھٕ ہا نہٕ گرٕ کینٛہہ، وۄنۍ پھیرٕ ہا نہٕ گرٕ کُن کینٛہہ۔ مےٚ دوٚپمَس، کیٛازِ؟ دوٚپُن، گرِ چھِ بٔڑ بلاے بِہِتھ، یام بہٕ گرٕ گوس تہٕ مۄکلیو۔ پتہٕ چھُ یہِ فون کران، مےٚ چھُے ترٛٮ۪ن دۄہن گژھُن اوٗرۍ، ژۄن دۄہن گژھُن اوٗرۍ، پانٛژن دۄہن اوٗرۍ۔ یہِ چھُنہٕ پتہٕ گرٕ ہٮ۪وان ناوا۔ اللہ اکبر۔ وجہ کیٛاہ چھُ گژھان؟ سکوٗن چھُنہٕ گرِ پتہٕ۔ حضور علیہ السلامو فرمو، خاتوٗن چھِ دِلُک سکوٗن، مردٕ سُنٛد۔ ییٚلہِ أمِس کُن ژٕ وٕچھکھ، ژےٚ گژھی دِلس کیٛاہ میلُن؟ قرار، اطمینان تہٕ سکوٗن۔ ییٚلہِ ژٕ گرِ خاندارنہِ کُن چھُکھ وٕچھان، ژٕ چھُکھ دَپان، بہٕ کیٛازِ آیہِ؟ الا ماشاء اللہ۔ کینٛہہ چھِ تِم تہِ، یِمن زَن گرٕ واجنہِ چھِ رٕژ دِژمٕژ خۄدایَن، یِم زَن خاندارنہِ سٕنٛدِس امانتس چھِ کیٛاہ کران؟ رٲچھ۔ نبی پاکو فرمو صلی اللہ علیہ وسلمو، فرمووُکھ، ییٚمۍ خاندارنہِ ژۄن چیٖزن کٔر رٲچھ۔ کٔژن؟ ژورن چیٖزن۔ فرمووُکھ، گۄڈٕنیُک چیٖز، خاندار انہِ کمٲیِتھ، پتہٕ دی کٔمِس اَتھِ؟ خاندارِنۍ کرِ اتھ امانتس۔ دوٚیِم چیٖز، خاندار نیرِ کامہِ، یہِ کرِ پننِس عصمتس۔ ترٛیٚیِم چیٖز، یہِ کرِ پانٛژن وقتن نٮ۪مازن۔ ژوٗرِم چیٖز، خاندار یی اورٕ تھٔکِتھ پھٕٹِتھ، یہِ کرِ پننِس خاندار سٕنٛز خدمت، اطاعت تہٕ فرما بردٲری۔ فرمووُکھ، جنتس چھِ ٲٹھ درواز۔ رب دپہِ، کوٚت گٔے یہِ خاتوٗن، ییٚمۍ یِمن ژۄن چیٖزن رٲچھ کٔر؟ ربا میں حاضر ہوں۔ رب دپہِ، جنت کے آٹھ دروازے ہیں، جاؤ، جس دروازے سے تجھے داخل ہونا ہے، ہو جاؤ، ہو جاؤ۔ اس لیے ذمہ دٲری چھِ گرِ کِس خاندارس۔ کلکم راع و کلکم مسئول عن رعیتہ۔ أمِس ذمہ دارس یی قیامت کہِ دۄہ کیٛاہ کرنہٕ؟ سوال کرنہٕ، پرٛژھٕ گٲر کرنہٕ۔ مٲلِس یی وننہٕ، وَن سا ہے، ژےٚ پرنٲوتھکھ پنٕنۍ بچہِ نٮ۪ماز؟ ژےٚ پرنٲوتھکھ؟ آز چھُ نوٚو ٹرٛنڈا درٛامُت، آز چھُ ونان مولوی صٲبس، مولوی صٲبس یِم مٲلۍ، ہتہٕ ژےٚ چھے نہٕ پتہ، یہِ بچہِ چھُ میون واریاہ چالاک۔ مےٚ دوٚپُس، کتھ رنگس منٛز؟ دوٚپُن، بہٕ حظ چھُس یتھ موبایلس تھاوان لاک، یہِ چھُ پانے کھولان۔ یہِ چھُ یوٗٹیوٗب تہِ چلاوان، یہِ چھُ وٹس ایپ تہِ چلاوان، یہِ چھُ فیس بُک تہِ چلاوان۔ مول چھُ گژھان خۄش۔ بہٕ چھُس دَپان، افسوٗس، ژٕ چھُکھ دَپان، ہتا یارٕ، میون بچہِ چھُ چالاک۔ مےٚ دوٚپ، ژٕ ما دَپَکھ، اَمہِ موٗجوٗب چھُ چالاک، أمِس چھُ 7 وٕہٕرۍ پٮ۪ٹھَے کلمہٕ ستھ شےٚ یاد زبٲنی۔ أمِس چھُ 7 وٕہٕرۍ پٮ۪ٹھَے نٮ۪ماز یاد، أمِس چھُ 7 وٕہٕرۍ پٮ۪ٹھَے سورُے یاد، أمِس چھُ 7 وٕہٕرۍ پٮ۪ٹھَے یاد محمد صلی اللہ علیہ وسلم گوٚو کُس، یہِ کٔمۍ سُنٛد نیٚچوٗ، أمِس کُس بٕڈِ بب، أمِس کُس مول، أمِس کٔژ نیٚچی، أمِس۔ مےٚ ٲس پتہ ژٕ وَنَکھ أمِس یی، ژٕ چھُکھ مےٚ اورٕ وَنان، أمِس چھُ تَگان لاک پانَے کھولُن۔ یِہوٚے چھا چالٲکی؟ یہِ چھُ عجیٖب حالت۔ مگر خطا کٔمِس چھُ؟ زِٹھِس۔ وۄنۍ ییٚلہِ یہِ بچہِ 20 وُہُر بنیو، وۄنۍ زن ونہٕ ہاکھ ژٕ أمِس بچس نٮ۪ماز پر، یہِ چھُ اورٕ آسان جِم کٔرِتھ تہِ آمُت، أمِس چھِ آسان گردن تہِ مٔٹرٲومٕژ، مسل تہِ کھٲڑمٕژ، زنٛگہٕ تہِ مٔٹراومژٕ۔ وۄنۍ ییٚلہِ ژٕ مٲلِس ونکھ، مول ونی نٮ۪مازٕے پٔرۍزِ، یہِ چھُ کران یتھ یِتھ کٔنۍ، مول چھُ ژلان۔ یہِ چھا صحیح؟ یہِ چھُنہ، مےٚ مول چھُ کھوژان، ییٚلہِ یورٕ ہاف سلیٖوٕز اوس لٲگِتھ قمیٖض۔ اہن حظ، یہِ چھُ یوٚتام، یہِ اوس راتھ یُتُے، یہِ گوٚو یوٗتاہ۔ مول ییٚلہِ نظر ترٛاوان، دَپان، "اما بچہِ گوٚو، یہِ چھا میونُے بچہِ کِنہٕ بیٚیہِ سُنٛد؟" ییٚلہِ وۄنۍ یہِ اورٕ مٲلِس وَنہِ، مول وَنہِ، "نٮ۪ماز پٔرۍزِ"، ہُمۍ کٔرٕس گرٛاڈ اورٕ، یہِ مانیٛا؟ یہِ کر مانہِ ہے؟ اگر ژٕ أمِس تَمہِ ساتہٕ ژٔنٛڈ ژھٕنہَکھ، أمِس کیٛاہ آسہِ ہا؟ اگر ژٕ روب کرہس، أمِس کیٛاہ آسہِ ہے؟ حضوٗرو فرمو، 7 وٕہٕرۍ پٮ۪ٹھَے، وۄنۍ نہٕ بٔڑِتھ کینٛہہ، بٔڑِتھ سُدرِ نہٕ یہِ کینٛہہ وۄنۍ۔ وۄنۍ چھُ ہدایت کٔمۍ سُنٛد؟ اگر کوٚرُس خۄدا صٲبن، اگر کوٚرُس پروردگارن، اگر ربن عنایت کٔرٕس۔ مگر حضوٗرو فرمو، ییٚلہِ یہِ کٔژ وُہُر گژھِ، مروا اولادکم بالصلاۃ، دِیِو پننٮ۪ن اولادن حکم کمیُک؟ نماز ہُنٛد۔ اہن حظ، میانہِ نبی، کر وٹ، کر پٮ۪ٹھ؟ دوٚپُن، 7 وٕہٕرۍ پٮ۪ٹھ۔ دوٚپُن، واضربوہم۔ كلهم عليها۔ ییٚلہِ نہٕ وۄنۍ یہِ مانی 7 وُہٕرۍ پٮ۪ٹھٕ، وۄنۍ اگر 10 وُہُر بنیو، وۄنۍ اگر یہِ 10 وُہُر گوٚے، واضربوهم عليها۔ دوٚپنَے، اگر چوب تہِ پٮ۪نَے دِنۍ، دیٖزٮ۪س، مگر نٮ۪ماز کٔرۍزٮ۪ن۔ وۄنۍ کٔمۍ دِژ تعلیٖم؟ دَپ صاحبِ میٖلادن۔ کٔمۍ دِژ؟ دِژا کِنہٕ نہٕ؟ صاحبِ میٖلاد سُنٛد پیغام وٕچھ۔ دوٚپنَے، اگر 10 وُہٕرۍ پتہٕ وۄنۍ نٮ۪ماز درٛاو نہٕ، وۄنۍ اگر ژٔنٛڈ تہِ پیٚیہِ ژھٕنٕنۍ، ژھٕنۍزٮ۪س، مگر نٮ۪مازِ کٔرۍزٮ۪ن۔ پتہٕ کیٛاہ فرمونَے؟ وفرقوا بينهم في المضاجع۔ حضورو کوٚر بیان، دوٚپنَے، ییٚلہِ وۄنۍ 10 وُہٕرۍ بَنے، اگر زٕ اولاد آسنَے، یِمن ترٛٲوزِ نہٕ وۄنۍ یِکوَٹہٕ بستر کینٛہہ، یِم کٔرۍزٮ۪کھ 10 وُہٕرۍ پَتَے الگ الگ۔ مےٚ دوٚپ، نبی کیٛازِ صلی اللہ علیہ وسلم؟ دوٚپُن، وۄنۍ ما گژھٮ۪کھ ییٚتہِ پٮ۪ٹھ شیطان غٲلب۔ 10 وُہٕرۍ پٮ۪ٹھ ترٛٲوزِ نہٕ یِمن بستر یِکوَٹہٕ۔ نہ، نہ۔ یہِ چھُنہٕ شریعت مانان۔ 10 وُہٕرۍ پٮ۪ٹھ چھُ گوٚبرا یِمن بستر کیٛاہ کرُن؟ کیٛازِ؟ دوٚپُن، خبر شیطان ما گژھٮ۪کھ؟ یہِ گٔے بٲیِس تہٕ بٲیِس، لڑکس تہٕ لڑکس۔ یِمن چھُنہٕ اجازت 10 وُہٕرۍ پٮ۪ٹھ بستر یِکوَٹہٕ ترٛاونس۔ ییٚتہِ تھٲیِکھ لڑکہٕ بالایہِ طاق۔ ییٚتہِ چھُ وۄنۍ پارکن منٛز تِم حال گژھان، اللہ تعالیٰ کی پناہ۔ تہِ ہٮ۪کہٕ نہٕ بیان کٔرِتھ۔ ییٚتہِ چھِ تِم سِکینڈل گژھان، یُس زن مُلکہِ کشمیٖرس منٛز وٕنکٮ۪ن، یتھ سوسایٹی منٛز وٕنکٮ۪ن میون جوان یُس زن وٕنکٮ۪ن بگڑیو، یُس زن وٕنکٮ۪ن بے غیرت بنیو، وجہ کیٛاہ گوٚو؟ دِل منٛز درٛاو محبتہِ۔ پتہٕ کیٛاہ کرِ چون تہٕ میون؟ وقتہٕ کیو میانیو جوانو، فی سبیل اللہ، وما آتاکم الرسول، یہِ تۄہہِ نبی دیٖوٕ تہِ رٔٹِو، وما نہاکم، یہِ نِش تۄہہِ نبی منع کَرِوٕ، ییٚمہِ نِش تۄہہِ حضوٗر دوٗر تھٲیوٕ۔ ؤنِو، بے حیٲیی نِش تھٲے دوٗر جناب محمد، شراب نِش تھٲے دوٗر کائناتٕکۍ، اَپزِ نِش تھٲے دوٗر جناب محمد، کینہٕ بغض عداوت نِش تھٲے دوٗر کائناتٕکۍ پیغمبر علیہ الصلوۃ والسلامن۔ اس لیے مہ دِیِو یِمن چیٖزن پننٮ۪ن دِلن منٛز جاے، مہ کٔرِو یِمن چیٖزن سۭتۍ محبت۔ محبت اگر کرُن چھُ، تیٚلہِ کٔرِو محمد رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ۔ یِہوٚے چھُ پیغام میلاد، صاحبِ میلاد سُنٛد، یِہوٚے چھُ پیغام جناب محمد رسول اللہ، یِہوٚے چھُ پیغام آل جموں و کشمیر تحریک صوت الاولیاء، ییٚمِس تحریک صوت الاولیاء بہٕ ادنیٰ سا طالب علم تُہنٛدِس خدمتس منٛز آز حٲضِر خدمت سپدیوس۔ مےٚ دوٚپ گۄڈَے بذریعہ محترم ہلال صٲب، یِم زن گرٕ آے، عٲجزی کٔرٕکھ، دوٚپُکھ، حضوٗر، اَسہِ اوس پروگرام ضروٗرت، اَسہِ تہِ لوٚگ نہٕ کٕہٕنۍ تہِ چارٕ یِمن سۭتۍ اَتھ پروگرامس منٛز شموٗلیت کرنس، کیازِ أسۍ چھِ یی دپان، میون ایم چھُ یِہوٚے، میون کاز چھُ یِہوٚے، میون مقصد چھُ یِہوٚے، اگر جوان نماز گزار بنہِ، بس میرے لیے آخرت کا سامان وہی ہے، اور کچھ میرے پاس نہیں ہے۔ مےٚ نِش چھنہٕ کٕہٕنۍ تہِ دولت، کٕہٕنۍ تہِ سرمایہِ، کٕہٕنۍ تہِ تیُتھ چیٖز یُس بہٕ پیش کرٕ ہا جناب محمد رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ۔ اس لیے محبت چھُ ایمان۔ کُس محبت؟ جناب محمد رسول اللہ۔ تمی ووٚن علمدارن، عاشق سُے گوٚو یُس عشق نارٕ دزے، سۄن زن پرٛزلٮ۪س پننُے پان، عشقُن دود یس وٲنِج سنے، سُے ادٕ واتی لامکان۔ یہِ دود گژھِ دِلس سنُن، وٲنجہِ سنُن۔ أسۍ گژھو دُنیاہس منٛز تہِ کامیاب، ٲخرتس منٛز تہِ کامیاب۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ اَسہِ کٔرِن پوٚز محبت عطا جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ پروردگارا، یِمن انبیاءن ہُنٛد پوٚز محبت عطا۔ خدایا، یِمن اولیاءن ہُنٛد پوٚز محبت کر عطا۔ خدایا، یتھ جماعتس کرنا۔